السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کیٛاہ تۄہہِ چھُوا وٕنیُک تام وٕچھمُت زانٛہہ گگُر کھٮ۪وان ماز؟ سُے ماز یُس زَن اکھ کٲشُر چھُ اَنان پننہِ کھٮ۪نہٕ خٲطرٕ، پننہِ فیملی ہِنٛدِ خٲطرٕ۔ دوستو، یَتھ ویٖڈیوَس منٛز ہاوو تۄہہِ بہٕ کِتھ کٔنۍ چھُ أکِس پُج دُکانَس منٛز کشمیٖرَس منٛز سُے ماز یُس زَن اِنسانَن چھُ کھیوٚن، سُے ماز چھُ گۄڈٕ کھٮ۪وان گگر۔ اَمِچ چھِ اکھ ویٖڈیو کلِپ تہِ وٕنکیٚس واریاہ تیزی سان پوٗرٕ کشمیٖرَس منٛز وایرل چلان۔ سۄ ویٖڈیو کلِپ تہِ ہاوو تۄہہِ بہٕ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ یہِ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ وٕچھِو تُہۍ، چھِ اَسہِ پُج شاپ تہٕ گگر کِتھ کٔنۍ چھِ اَتھ مازَس کھٮ۪وان، یہِ دِیِو تُہۍ نظر۔ تہٕ یِہوٚے چھُ یِوان پَتہٕ سارنٕے کٕننہٕ۔ تہٕ اَمہِ برونٛٹھ تہِ وٕچھِو بۄنہٕ کۭتیٛاہ بٔڑۍ گگر چھِ، دِیِو تُہۍ نظر۔ یہِ چھُ گگرَن ہُنٛد حال تہٕ یہِ چھُ مازَس پٮ۪ٹھ تہِ آرام سان گگُر۔ یہِ دِیِو تُہۍ نظر کۭتیٛاہ گگر چھِ۔ یہِ دِیِو تُہۍ نظر گگر کیٛاہ چھِ کران۔ آ، یہِ چھُ ماز کھٮ۪وان سیوٚدُے تہٕ یِہوٚے چھُ بٮ۪مارِ کۭژاہ وۄتھان۔ یہِ چھُ اَسہِ ییٚتہِ ژُوَس منٛز میٖٹ شاپ تہٕ کٕہٕنۍ تہِ چھُنہٕ۔ یہِ دِیِو تُہۍ نظر تختن پٮ۪ٹھ تہِ، پٮ۪ٹھ کِتھ کٔنۍ چھِ مازَس گگُر کھٮ۪وان۔ دوستو، ویٖڈیو کلِپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، یِم تہِ زَن یہِ کار چھِ کران، تِم چھِنہٕ سٲری یِتھی آسان کینٛہہ، مگر یَتھ ویٖڈیوَس منٛز چھُس بہٕ تِمن سارنٕے نفرن رِکویسٹ کران، یِم زَن یہِ کٲم چھِ کران، پننٮ۪ن دُکانن پٮ۪ٹھ تھٲیِو تُہۍ صفٲیی ہُنٛد خیال، تِکیازِ یہِ چھُ تُہُنٛد رِزق تہٕ انشاءاللہ کرِ خۄدا صٲب تُہنٛدِس رِزقس برکت۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام، مگر تُہۍ ؤنۍزیو اَسہِ پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔